اوے فرماوان أکِس موقعس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم صحابہ کرام رضوان اللہ علیہم اجمعین ہٕنٛدِس مجلس منٛز، یُس شخص مےٚ دۄن چیٖزن ہٕنٛز ضمانت دی حفاظتٕچ، بہٕ چھُس تٔمۍ سٕنٛدِ خٲطرٕ ضمانت دِوان، ذمہ دار روزان جنتٕچ، بشارت دِوان، خوشخبری دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ؤنِو حض تِم کٕم زٕ چیٖز چھِ، تِم کٕم زٕ کامہِ چھِ، یتھ بدولت، یتھ برعکس، یتھ جوابس منٛز، یتھ جزس منٛز اللہ رب العزت تٔمِس جنتس منٛز تُہۍ چھِو بشارت دِوان، تُہۍ چھِو ذمہ دار روزان کہِ محمد رسول اللہ صلی اللہ علیہ وسلم ارشاد فرماوان کہِ تِم گٔے زٕ چیٖز، اکھ گٔے زبان، جو دونوں جبڑوں کے درمیان یُس زبان چٲنۍ چھِ، اتھ کرکھ ژٕ حفاظت۔ بیٚیہِ یُس چانٮ۪ن دۄن رانن درمیان گویا کہِ چٲنۍ شرم گاہ، یِمن دۄن چیٖزن ہٕنٛز حفاظت اگر ژٕ کرکھ، بہٕ چھُسے ژےٚ جنتٕچ بشارت دِوان۔